شۄنٛگان تہٕ وۄٹہٕ کھیٚوان بَتہٕ کھیٚوان تہٕ لاگان لڑٲے چونچہِ لڑٲے یورٕ وَنہوس کہِ اورٕ حظ لاگان مانان چھُنہٕ یہِ کِہیٖنۍ مانان چھُنہٕ یہِ کِہیٖنۍ مہربٲنی تصرُف دار أمِس حظ چھُ تصرُف نیٚچِس تصرُف مہربٲنی أمِس کٔڑِو حظ یہِ لوٚت کر لوٚت کر مےٚ حظ ناو رفیٖق احمد گوٚوا حٲضِر ہے یہِ حظ چھُ أمِس پَنُن ناو رفیٖق احمد میٖر پَنُن ناو ژےٚ چھا ناو رفیٖق احمد میٖر اہن حظ مےٚ حظ ناو رفیٖق احمد گوٚو حٲضِر کھوٗجزِ نہٕ کیٚنٛہہ کھوٗجزِ نہٕ کیٚنٛہہ وَنہو کیٛاہ چھُے ناو رفیٖق احمد میٖر حظ ہے یہِ حظ چھُ أمِس پَنُن ناو چھُ أمِس پَنُن ناو اکھ مِنٹ پَنُن ناو چھُے ژا کَرَتھ بہٕ وٕنہِ حٲضِر ژٕ کیازِ گژھکھ نہٕ حٲضِر پیٖرَس گژھکھ نہٕ ژٕ حٲضِر گوٚو حٲضِر کھوٗژٕ نہٕ کیٚنٛہہ ییٚلہِ کھوژکھ وَنو ناو کیاہ چھُے رفیٖق احمد حظ ہے یہِ چھُ أمِس پَنُن ناو پیٖر صٲب یہِ چھُنا حٲضرٕے گژھان تیٚلہِ کیازِ چھُ یہِ ہٲنٛگر کار یہِ چھُ خطرناک تصرُف دار تیٚلہِ گوٚو یہِ گژھِ نہٕ میٲنِس حٲضِر کیٚنٛہہ اکھ چیٖز وَنان یہِ وُنہِ چھُکھ مےٚ سۭتۍ ناٹک کران مکر ناٹک حٲضِر گژھ مکر ناٹک ژےٚ اَنے بہٕ شراکھ ژےٚ اَژھ نہٕ بہٕ شراکھ تُلِتھ اَتہِ یی ژےٚ اَدے وَنکھ ژٕ پَنُن ناو حٲضِر پانہ پیٖر صٲب تہِ مانہِ نہٕ کیٚنٛہہ وۄنۍ چھُ مےٚ ذِمہٕ ہیوٚن اہن سا مےٚ چھُ تصرُف نتہٕ لاگہِ پیٖر صٲب شراکھ یِژھٕنۍ شوٹھس شراکھ تُلِتھ تصرُف دارس اگر بہٕ أمِس جٔڑ تہِ ترٛاوان شراکھ سۄ لگہِ تصرُف دارس ژےٚ چھُے نیٚچوٗ سیف بہٕ کَتہِ ترٛاوَن بوز یُکُن ترٛیٚیہِ لَٹہِ وَنَے کٔژِ لَٹہِ زیادٕ چھُے نہٕ مےٚ ٹایم کیٚنٛہہ ترٛیٚیہِ لَٹہِ وَنَے ژٕ گژھکھا حٲضِر ژٕ وَنکھا پَنُن ناو کِنہٕ نہٕ مےٚ حظ چھُ ناو پیری لال پیری لال گوٚو حٲضِر وۄنۍ کِتھ کٔنۍ نیرکھ ژٕ أمِس نِش ژٕ وَن مےٚ ژےٚ کیاہ گژھی ژےٚ کُس چیٖز گژھی بہٕ دِمے ژےٚ سُہ چیٖز مگر ژٕ نیر ییٚتہِ یہِ کَتیُک وَن ژٕ کَتیُک چھُکھ کَتیُک ژٕ مےٚ گٔیو مٔشتٕے أمِس وَنُن ژٕ کَتیُک چھُکھ بہٕ حظ چھُس بانہل پرانہِ ٹنٛڈلہِ نِش روزان یہِ کیاہ کَران یہِ حظ ڈرایور أمِس چھُ تٔتی لاڑِ گوٚو تاوَن چھُس پیوٚمُت تٔتی چھُس لاڑِ مُت پَتہٕ وۄنۍ کیاہ حظ کَرو بَس حظ یہِ نیرِ وۄنۍ پانے پانے آرام سان آو بابا یہِ کِتھ کَرو جَنٛدٕ پیٖر آسان نہ مےٚ نے تصرُفٕے اوس شراکہِ ہِنٛدۍ زورٕ ہیوٚو سا بہٕ أمۍ ذِمہٕ مطلب وٕچھ أمِس نَفرَس سَپدیو تھاوو وَتھٕ ژَلہٕ